السلام علیکم ٹاٹھیو بچو، کلاس چھُ ففتھ، چیپٹر چھُ 20ِم یہِ۔ أسۍ چھِ پران آز T2۔ T2 گوٚو اَسہِ پَے، یہِ چھُ اَسہِ دوٚیِم لیسن T2س۔ لیسنہِ چھُ ناو Air, Air, Its Uses and Pollution، Mohammad Amin Mir. ٹاٹھیو بچو، لیسنہِ چھُ ناو گۄڈٕنیتھٕے، بیٚیہِ وَنہٕ بہٕ اَکہِ پھِرِ، Air, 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 Its Uses and Pollution۔ Air گوٚو ہوا، ہوا یُس اَسہِ أنٛدۍ پٔکۍ چھُ، یُس ہوا أسۍ چٮ۪وان چھِ، یُس ہوا أسۍ پھۄکہٕ بالہِ منٛز بَران چھِ۔ It's uses, اَمیُک استعمال، یوٗزِز گوٚو استعمال، یوٗز گوٚو استعمال، پوٚلوٗشن گوٚو گنٛدٕ کَرُن، اَیر پوٚلوٗشن گوٚو ہوا گنٛدٕ کَرُن، واٹر پوٚلوٗشن گوٚو آب گنٛدٕ کَرُن، سویِل پوٚلوٗشن گوٚو زٔمیٖن گنٛدٕ کَرُن، نویِز پوٚلوٗشن گوٚو شور زیادٕ تُلُن، سُہ شور تُلُن یُس نہٕ برداشت گژھِ کِہیٖنۍ، تَتھ چھِ وَنان نویِز پوٚلوٗشن۔ Hello. The earth is surrounded by an envelope of air called atmosphere. دَپان سون زٔمیٖن یُس چھُ، سون زٔمیٖن، تۄہہِ چھُ پَتہ، سون زٔمیٖن چھُ وٕچھنہٕ آمُت، یہِ چھُ اَکھ بال اَکھ، گول بالہِ ہِنٛدۍ پٲٹھۍ، یا نِیِو تُہۍ ٹھوٗلٕکۍ پٲٹھۍ، یِتھ کٔنۍ ٹھوٗلَس چھِ آسان شکل، تِمی ٹھوٗلٕکۍ پٲٹھۍ چھِ اَتھ شکل سٲنِس زٔمیٖنَس، گول چھِ یہِ ٹھوٗلٕکۍ پٲٹھۍ۔ اَتھ ٹھوٗلَس أنٛدۍ أنٛدۍ، یِتھ کٔنۍ یہِ ٹھوٗل چھِ، یِتھ کٔنۍ یہِ زٔمیٖن چھِ گول، اَتھ أنٛدۍ أنٛدۍ چھِ اَکھ کمل اَکھ ؤلِتھ۔ کملہِ ہِنٛدۍ پٲٹھۍ چھِ ہوا ؤلِتھ۔ کمل چھَنہٕ ؤلِتھ کینٛہہ، بلکہِ یِتھ کٔنۍ اگر أسۍ کُنہِ چیٖزَس بالہِ والو أنٛدۍ أنٛدۍ کمل، اَمی کملہِ ہِنٛدۍ پٲٹھۍ چھِ اَتھ ہوا ؤلِتھ أنٛدۍ أنٛدۍ۔ أتھی ہوہَس منٛز چھِ أسۍ بسان۔ تَمیُک مطلب گوٚو، یہِ ہوا چھِ اَسہِ کملہِ ہٕنٛز کٲم کران۔ ہوا چھِ اَسہِ أنٛدۍ أنٛدۍ، ہوا چھِ اَتھ زٔمیٖنَس أنٛدۍ أنٛدۍ، یہِ چھِ کملہِ ہٕنٛز کٲم کران۔ نہ چھُ اَتھ زٔمیٖنَس زیادٕ، اگر نہٕ ہوا آسہِ ہے کینٛہہ، زٔمیٖن آسہِ ہے تیٚلہِ زیادٕ سرد روزان راتَس، دۄہَس آسہِ ہے زیادٕ گرم گژھان۔ آفتابٕچ ریز آسان ڈایریکٹ وَسان بۄن۔ تیٚلہِ چھِ یہِ ہوا اَکھ کٲم اَکھ کران، یہِ چھِ یہِ کٲم تہِ کران، یہِ چھُ نہ زٔمیٖنَس زیادٕ سرد دِوان گژھنہٕ، نہ چھُ زیادٕ گرم دِوان گژھنہٕ۔ تیٚلہِ چھِ یہِ کملہِ ہٕنٛز کٲم، تَوَے چھِ وَنان اَتھ بلینکٹ۔ ناو اَتھ چھُ تھوٚومُت Blanket of air around the earth. بیٚیہِ کیٛاہ چھِ یِم ہوہٕچ، اَتھ ہوہَس یُس اَتھ زٔمیٖنَس أنٛدۍ أنٛدۍ چھِ، اَتھ چھِ وَنان ایٹماسفِیَر۔ یہِ ہوا چھِ لگ بگ 100 کِلوٗمیٖٹر، کُنہِ جایہِ چھِ 100 کِلوٗمیٖٹر، کُنہِ جایہِ چھِ 100 کھۄتہٕ زیادٕ کِلوٗمیٖٹر، 120 کِلوٗمیٖٹر، کُنہِ جایہِ چھِ 110 کِلوٗمیٖٹر یہِ کمل اَتھ سٲنِس زٔمیٖنَس أنٛدۍ أنٛدۍ۔ Air is a mixture of gases like nitrogen, N2 چھُ مےٚ چھُ لیوٗکھمُت شارٹَس منٛز یَتَے سِمبل، نائٹروجن N2، O2 گوٚو آکسیجن، CO2 گوٚو کاربن ڈائی آکسائیڈ، H گوٚو ہائیڈروجن، Ar گوٚو آرگان، He گوٚو ہیلیم۔ تیٚلہِ چھِ یُس یہِ ہوا چھُ سٲنِس زٔمیٖنَس أنٛدۍ أنٛدۍ، اَتھ منٛز چھِ آسان نائٹروجن ساروی منٛز زیادٕ، تَمہِ پَتہٕ چھُ آکسیجن اَتھ ساروی منٛز زیادٕ، تَمہِ پَتہٕ چھُ carbon dioxide, hydrogen, argon, helium، بیٚیہِ چھِ بیٚیہِ کینٛہہ ڈسٹ پارٹیکلز اینڈ سموک۔ یُس یہِ نائٹروجن چھُ، نائٹروجن سٲنِس ہوہَس منٛز ساروی منٛز زیادٕ، یہِ چھُ آمُت وٕچھنہٕ 78%۔ پَتہٕ چھُ آکسیجن آمُت وٕچھنہٕ 21%، 21%، 78%، 78%، 21%۔ پَتہٕ چھِ باقین ہٕنٛز کنسنٹریشن 1، 1، 1%۔ یِم باقی چیٖز چھِ اَتھ منٛز، carbon dioxide, hydrogen, argon, helium, etcetera، یِم چھِ 1% آمٕتۍ وٕچھنہٕ سٲنِس ہوہَس منٛز، اَتھ ایٹماسفیرَس منٛز۔ اَمہِ ہوا منٛز N2 یُس چھُ ساروی منٛز زیادٕ پلانٹن یِوان استعمال، کُلٮ۪ن کُجن استعمال گژھان، O2 چھُ گژھان اَسہِ استعمال، جانورن، أسۍ human beings and animals and all other living things need oxygen to survive on earth. Oxygen چھُ واریاہ ضروٗری چیٖز، نائٹروجن تہِ چھُ واریاہ ضروٗری چیٖز کُلٮ۪ن خٲطرٕ ضروٗرت۔ یِتھ کٔنۍ أسۍ آکسیجن چھِ ضروٗرت کُلٮ۪ن خٲطرٕ، نائٹروجن ضروٗرت، کاربن ڈائی آکسائیڈ تہِ چھِ ضروٗرت کُلٮ۪ن۔ یِتھ کٔنۍ أسۍ آکسیجن چھِ انہیل کران، یِتھَے کٔنۍ چھُ کُلۍ تہِ کران انہیل آکسیجن تھرٛوٗ سٹومیٹا، پنوتھرو کِنۍ، تہٕ ہائیڈروجن، آرگان، یِمن گیسن تہِ چھِ پن پنٕنۍ ضروٗرت، پن پنٕنۍ قٲبلیت، کتھ چیٖزس آسان ضروٗرت لگان۔ أسۍ وٕچھو برٛونٛہہ کُن۔ Air exerts pressure. ہوا چھُ بناوان پریشر۔ ہوا چھُ بناوان پریشر۔ وٕچھو أسۍ ہوا کِتھ کٔنۍ بنایہِ پریشر۔ أسۍ اَنو گِلاس اکھ، گِلاسَس منٛز بَرو أسۍ آب، پَتہٕ اَنو کارڈ بورڈ اکھ، کارڈ بورڈ رَٹو أسۍ اَتھَس منٛز، یہِ تھاوو اَتھ گِلاسَس، یہِ چھُ گِلاس، گِلاسَس پٮ۪ٹھ تھاوو کارڈ بورڈ، یہِ کَرُن اِنوٲٹ، پھِرُن یہِ یِتھ کٔنۍ۔ یُتھُے أسۍ اِنوٲٹ کوٚر، آب وَسہِ بۄن، پٮ۪ٹھٕ کِنۍ روزِ ایمپٹی۔ أسۍ تُلو اَتھ تھوٚد، یہِ کارڈبورڈ یونیورسٹی یِتھ کٔنۍ مےٚ تۄہہِ ہوومُت چھُ یَتھ شکلہِ منٛز۔ أسۍ کَرون یہِ گِلاس اِنوٲرٹ، یَتھ منٛز چھُ آب، یَتھ گِلاسَس منٛز، سوری، مےٚ چھُنہٕ آب ہوومُت یَتھ منٛز کینٛہہ، مگر یَتھ منٛز چھُ آب بٔرِتھ تہٕ یہِ کارڈبورڈ پیٚیہِ نہٕ ؤسِتھ کینٛہہ۔ تمیُک مطلب گوٚو، یُس نیٚبرٕ کِنۍ اَیر چھُ، یہِ کَرِ اَتھ، یہِ دِیہِ اَتھ کارڈبورڈَس ہیوٚر دَکہٕ، یہِ دِیہِ نہٕ اَتھ بۄن وَسنہٕ کینٛہہ، یہِ دِیہِ نہٕ اَتھ بۄن وَسنہٕ۔ The air outside exerts an upward pressure. یُس ہوا بۄنمہِ سایڈٕ چھُ اَتھ، یہِ چھُ اَتھ دِوان ہیوٚر دَکہٕ، upward pressure on the index card. This air pressure is more than the weight of glass in water, water in glass, more than the weight of glass, water in the glass. یُس اَتھ گِلاسَس منٛز آب چھُ، یُس اَسہِ ہیوٚر کُن کوٚر اَتھ ژوٚک، یُس اَتھ گِلاسَس منٛز آب چھُ، تمیُک مطلب گوٚو آبَس چھُ وزن، آبَس چھُ ماس، آبَس چھُ وزن۔ اَمہِ وزنہٕ کھۄتہٕ چھُ زیادٕ یہِ پریشر، یُس یہِ بۄنِم اَتھ ہیوٚر دَکہٕ چھُ دِوان، اَمہِ کھۄتہٕ چھُ زیادٕ پریشر۔ اگر یہِ پریشر گژھِ، بۄنِم پریشر گژھِ کم، تیٚلہِ وۄتھِ یہِ تھوٚد، آب یی ؤسِتھ۔ تمیُک مطلب گوٚو ہواہن بنوو پریشر اکھ، یہِ پریشر چھُ، یہِ بۄنِم پریشر چھُ اَمہِ آب کہِ وزنہٕ کھۄتہٕ زیادٕ۔ اَتے آو اَسہِ سمجھ، ہوا چھُ بناوان پریشر۔ اَمہِ پتہٕ وٕچھو أسۍ ایٹماسفیرک پریشر کیٛاہ گوٚو۔ Atmospheric pressure, the pressure exerted by the weight of atmosphere, by the weight of atmosphere, which at the sea level is mean value 760 mmHg. یُس اَسہِ أنٛدۍ پٔکۍ اکھ دباو اکھ چھُ بنان، یُس اَسہِ أنٛدۍ پٔکۍ اکھ دباو اکھ چھُ بنان، آبس پٮ۪ٹھ چھُ اکھ دباو بنان۔ اگر نہٕ یہِ ایٹماسفیرک پریشر آسہِ کِہیٖنۍ، تیٚلہِ وۄتھِ آب تھوٚد، تیٚلہِ آسہِ اِنسان تہِ ہٮ۪کان تھوٚد ؤتھِتھ، اِنسان آسہِ نہٕ ہٮ۪کان زیادٕ جمپ کٔرِتھ۔ تیٚلہِ اگر اِنسان 1 فُٹ چھُ جمپ تُلان، اِنسان تُلہِ تیٚلہِ 10۔